اس وقت ہم موجود ہیں ضلع کلگام کے ترک تاشلو علاقے میں موجود ہے۔ جس طرح سے آپ کو پتہ ہی ہے کہ لگاتار جو وادی کے اندر جو سیلابی صورتحال پیدا ہوئی، اس کے ساتھ یہاں دریائے وشن سے لے کر دریائے جہلم تک کتنا کچھ نقصان ہوا، وہ سب کے سامنے ہے۔ لیکن یہاں جہاں موجود ہے، یہ ترک تاشلو ہے، اگتا کہ جس جگہ پہ ہم موجود ہے، یہی دریا وشو یہاں سے گزرتی ہے۔ تھوڑا تصویر دکھانے کی کوشش کریں گے، لیکن خدا نہ خواستہ اگر جس طرح سے یہاں مقامی لوگوں کے مطابق کل اس قدر یہاں پانی تھا، جو فلو پانی کا، وہ آپ اس وقت بھی دیکھ سکتے ہیں کہ کس قدر اس پانی کا فلو ہے۔ لیکن اس کے ساتھ ہی یہ بتانا چاہیں گے، یہاں پہ لوگوں نے اگرچہ پہلے یہاں پہ جو کہیں گے کہ اپنی مدد آپ کرو کے تحت ہی یہاں کچھ کام کیا تھا، یہاں بھرتی کچھ رکھی تھی انہوں نے، تو اسی کے ساتھ ہی یہاں پہ پورا گاؤں، حتیٰ کہ ایک ہی گاؤں نہیں بلکہ دو چار گاؤں جو ہے وہ اس، یعنی کل ایک بڑے حادثہ یہ کہیں گے ٹل گیا، کیونکہ اگر یہاں پہ یہ بھرتی نہیں کی گئی ہوتی۔ تو یہ آپ کو بتانا چاہیں گے کہ لگاتار جس طرح سے یہاں کے لوگوں نے پہلے بھی جو ہے انتظامیہ سے گزارش کی ہے کہ اس کو جو ہے پروٹیکشن وال لگنی چاہیے، جو یہ ترک تاشلو علاقے کے لوگ جو ہیں، تو ان کے ساتھ بات کریں گے، جاننا چاہیں گے کیا کچھ کہتے ہیں یہ لوگ۔ اَسہِ ؤنۍ تو حٲج صٲب ناو پَنُن۔ السلام علیکم، غلام محی الدین صوفی حظ چھُ ناو۔ صوفی صٲب، اَسہِ ؤنۍ تو کیٛاہ مسلہٕ چھُ تہٕ کل راتھ کَمہِ حسابہٕ ٲس آبٕچ نوعیت کیٛاہ ٲس تہٕ راتھ ٲس قیامت حظ، ٲس قیامت حظ راتھ۔ یَتھ حظ چھُ وِروِ ناگ گوٚمُت، اَسہِ چھُ 72 پٮ۪ٹھ آز تامَتھ چھُنہٕ زانٛہہ فلڈ کنٹرول، فلڈ ڈیولپمنٹ چھُنہ، کیٛاہ چھُ آسان؟ Flood control. 10 رۄپیہِ چھَکھ نہٕ سٲنِس گامَس لاجمٕژ۔ ییٚلہِ 72 پٮ۪ٹھ آز تام ییٚلہِ تہِ زانٛہہ سہلاب آیہِ، اَسہِ چھُ ییٚتہِ ڈیمیج گژھان۔ فی ؤری، ؤریَس منٛز چھُ منٛزٕ دۄیہِ لَٹہِ تہِ گژھان، مگر آز تام چھُنہٕ فلڈ کنٹرول ڈپارٹمنٹ کۄلگٲمۍ زانٛہہ 10 رۄپیہِ یَتھ سٲنِس گامَس لاجمٕژ زانٛہہ۔ تُہۍ چھِوا یِوان ضلعہٕ کۄلگٲمِس سۭتۍ چھا یِوان؟ آ، اَسہِ چھِ یِوان ریونیو فلڈ چھِ یِوان کۄلگٲمِس تہِ حظ۔ اچھا، فلڈ چھِ یِوان کۄلگٲمِس سۭتۍ۔ تہٕ تُہُنٛد، راتھ یُس آبٕچ نوعیت ٲس تہٕ پَتہٕ کِتھ کٔنۍ کوٚروٕ تۄہہِ پانہٕ گامہٕ والٮ۪و؟ اَسہِ حظ آیہِ گامہٕ وٲلۍ سٲری، اَسہِ أنۍ ٹھیلہٕ ویلہٕ، بیٚیہِ أنۍ میٚژ ٹرٛیکٹرن کٮ۪تھ بٔرۍ پَتہٕ بیگن ویگن منٛز تھٲیِس پَتہٕ ہورٕ مَرٕ زارٕ پٮ۪ٹھ تُج میٚژ، مَرٕ زارَس کٔر اَسہِ راتھ میٚژ۔ عوام آیہِ سٲری جمع، تمام برادری آیہِ، پَتہٕ کٔرۍ یَتھ یِم بنٛڈ ونٛڈ کٔرِس تھوڑا بنٛد۔ تہٕ اگر ہسا یہِ ژھیٚنیو یَپٲرۍ، راتھ گوٚو دۄہلہِ اوس راتھ زیادٕ اَٹیک اوس راتھ سہلابُک دۄہلہِ، سُہ کوٚر اَسہِ کوٗشِش۔ اگر نایٹَس گٔیاو، یہِ چھُ پَتہٕ سُڑٕ سُنٛد، شمسی پورہ، شول، بٹینگو، جبلی پورہ تام تمام زِراعتَس کَران یعنی یورٕ ختم۔ بیجبہارا تام چھِ أمِس ژھٹھ وۄتھ واتان۔ اَسہِ کوٚر راتھ اوس دۄہلہِ، اللہ تعالیٰ ہن کوٚر رحم، راتھ اوس دۄہلہِ موقعہٕ آو راتھ دۄہلہِ اَسہِ گنٛڈنَس۔ اگر نایٹَس منٛز یہِ آب گژھِ ہے یِتھ کٔنۍ ریز، یہِ ہیٚکہِ ہا نہٕ أسۍ کنٹرول کٔرِتھ کِہیٖنۍ۔ تہٕ تُہٕنٛز کیٛاہ چھِ وۄنۍ ضلعہٕ انتظامیہ کۄلگٲمِس یا بالخصوٗص موجودہ سرکار تہِ چھِ وٕنکیٚن، تِمن کیٛاہ چھِ تُہٕنٛز اپیل؟ أسۍ چھِ موجودہ سرکارس کران گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش، کم سے کم تھٲیتو سٲنِس گامٕچ تہِ خیال۔ اگر 72 پٮ۪ٹھ آز تام چھِنہٕ 10 رۄپیہِ، أمۍ ہٲیِن فلڈ ڈپارٹمنٹ اگر چھُ، اگر زانٛہہ وۄنۍ سُہ 10 رۄپیہِ چھِ ترکہٕ تاش سانہِ لجمٕژ، أسۍ نیرو، أسۍ دِموس معٲفی۔ یِم رۄپیہِ اگر ڈپارٹمنٹ فنڈس یِوان، گژھن کوٚت چھِ یِہِنٛدۍ فنڈس؟ یِم چھا کۄلگٲمسٕے یوت حق؟ کٮ۪لمَسٕے یوت چھِ یِم حق؟ اَسہِ چھُنہ حق یہِ؟ أسۍ چھِنہ اِنسانٕے؟ سٲنۍ کِنی آبَے وَسان یورٕ، تَتہِ تھٲینَتھ اورَے بنٛڈ کُنہِ جایہِ گٔنٛڈِتھ، آب کھٲلۍتَن واپَس۔ یا یور ترٛاوان آب، اَسہِ تہِ کَم سے پروٹیکشن بنٛڈ گژھِ اَسہِ تہِ آسٕنۍ۔ أسۍ چھِنہٕ نِندرٕے کران، اللہ قسم، أسۍ راتھ بَچہٕ ژَلان یِتھَے کٔنۍ، حالانکہ کنٹرول کوٚر اَسہِ، وۄنۍ تَپٲرۍ تہِ ٲسۍ بَچہٕ ژَلان سٲنۍ۔ اَہَن حظ، ڈَر اَکھ خوف اوس۔ خطرناک دہشت اوس، دہشت۔ اَسہِ ووت تَتہِ پٮ۪ٹھ ہمیشہِ آز تام یِہوٚے پریشٲنی۔ ییٚمہِ ساتہٕ معموٗلی روٗد پٮ۪وان، اَسہِ چھِ اَسہِ پَتہ، اَسہِ چھِ آسان بنٛڈ یَلَے، مگر یورٕ چھُنہٕ نظرِ تہِ گژھان کانٛہہ۔ مطلب، کنکریٹ۔ Never, never. 72 پٮ۪ٹھ آز تام چھُنہٕ وٕچھمُت۔ کنکریٹ چھُیی نہٕ ییٚتہِ۔ وۄنۍ یی سُپروایزر، سُہ تُلہِ وۄنۍ فوٹو، آن سپاٹ وٕچھ کَتٮ۪ن کَتٮ۪ن چھُ ڈیمیج گوٚمُت، نِیَن فوٹوگرافیا کٔرٕکھ، ؤتھِتھ تہٕ درٛاے۔ پَتہٕ چھُ اَسہِ پَتہٕے آسان یِمَن کیٛاہ چھُ گژھان۔ بالکل، شکریہ۔ بالکل، جس طرح سے آپ لوگوں نے ان کے جو ہے یہاں پہ ان کی بات سنی ہے کہ ان کے مطابق اگرچہ 72 سے لے کر ابھی تک یہ جو پورا دریا وشو ہوتا ہے کہ جس طرح سے ہم یہ کہنا چاہیں گے آپ کو کہ دریا وشو جہاں اہربل سے سٹارٹ ہوتا ہے اور اس کے ساتھ ہی ابھی بھی یہاں کھوڑونی، کوئمو علاقہ، حتیٰ کہ شمسی پورہ وغیرہ علاقہ جو ہے یہاں سے گزرتا ہے، لیکن اگرچہ وہاں پہ یہاں اس کو دریا وشو کو جو ہے فلو کافی وہاں سے ہوتا ہے، تو کل ملا کر کہیں کہ یہ علاقے جو ہمیشہ متاثر، کیونکہ یہ نچلے علاقے یہ متاثر ہوتے ہیں۔ تو ان کی یہی ایک ڈیمانڈ ہے موجودہ سرکار سے اور انتظامیہ سے۔ اگرچہ ان کے مطابق ظاہر سی بات ہے کہ 72 سے، ان کے مطابق کہ 72 سے کبھی بھی اس کو جو ہے پروٹیکشن وال نہیں آنے، کنکریٹ کہیں پر نہیں کیا گیا، لیکن سرکار کو چاہے، جس طرح سے انہوں نے کہا کل جس طرح سے سچویشن بنی یہاں پہ، جو حالات بنی، اس حالات میں ہم رات بھر جو ہم یعنی یہ کہیں گے کہ اگر دن میں جو حالات بنے، اگر خدا نہ خواستہ وہ رات میں ایسے حالات ہوئے ہوتے تو اللہ خیر کرے تو کئی درجنوں گاؤں جو اس کے چپیٹ میں آتے تو درجنوں گاؤں جو ہے وہ زیر آب ہوتے اور وہاں کروڑوں اور اربوں روپے کا نقصان ہوتا۔ لیکن اب ان کی یہی ایک ڈیمانڈ ہے کہ اگر سرکار دعویٰ کرتی ہے، اگر انتظامیہ دعویٰ کرتی ہے تو یہاں پر بھی جو ہے کنکریٹ بنڈ ہونا چاہیے تاکہ ہمیں آنے والے وقت میں، ہاں، کیا کہتے ہیں آپ جناب؟ ہم جو اس لیے ہم ٹیل اینڈ پہ ہے نا، یہاں پہ ہمارے اپنے ڈسٹرکٹ کولگام کے ٹیل اینڈ پہ، اسی لیے ہمارے ساتھ یہ ہو رہا ہے۔ ٹھیک، ٹھیک۔ اَسہِ چھُ یِہوٚے تَران فِکرِ، یَتھ کیٛاہ چھُ گژھان، اَسہِ زَن چھِنہٕ أسۍ یورٕ اِنسانٕے بَسان۔ اگر راتھ یہِ گٔیاو، اگر دۄہلہِ گٔیاو، گوٚو راتھ دۄہلہِ، اللہ تعالیٰ ہَن کوٚر رحم، اگر نایٹَس گٔیاو نہٕ، یورٕ آسہِ ہے نہٕ کِہیٖنۍ۔ اَسہِ چھُنہٕ ٹوٹلی پَتہٕ بَچنٕچ چانسٕے آسان یورٕ۔ شُکریہ۔ بِلکُل، یِتھ کٔنۍ تۄہہِ، یعنی یِمن سۭتۍ کَتھ تہِ کَر تہٕ وَننُک مقصد چھُ یِہوٚے اَسہِ کہِ یہِ چھُ أسۍ تۄرکہٕ تاشہِ تہٕ کنکریٹ بنٛڈ گٔے۔ کیٛاہ چھِ یَژھان وَنُن تُہۍ؟ اَسہِ گوٚو، یَتھ گوٚژھ دِنۍ آرام سان گٔژھِ یَتھ دِنۍ حظ، یہِ کرٛیٹ گٔژھِ یَتھ دِنۍ، کرٛیٹ حظ۔ کرٛیٹہٕ بغٲر چھُنہٕ یَتھ کٕہٕنۍ تہِ چارٕ۔ یہِ زِ اگر یَتھ سیل دِمو نا، سیل چھِ دِوان یَتھ سیل، سۄ چھِ نیران، سۄ چھِ گژھان دٔریاوَس۔ کۭژاہ سیلہٕ ترٛایَکھ یَتھ، تِم چھِ ضایع ضایع۔ تِم حظ چھِ ضایع۔ مگر أسۍ چھِ دَپان، یَتھ گوٚژھ آسُن کنکریٹ، گوٚژھ یَتھ آسُن، یَتھ گوٚژھ آسُن باضٲبطہٕ پٲٹھۍ گوٚژھ آسُن، آ، یَتھ گوٚژھ آسُن، تَمہِ وَرٲے گوٚژھ پَتہٕ اَتھ کھوورِ سایڈٕ بنٛڈ حظ آسُن۔ اہن حظ۔ مگر یَتھ گوٚژھ آسُن زبردست پٲٹھۍ گوٚژھ اَتھ آسُن کرٛیٹ، کرٛیٹ کَنہِ۔ لیول کوٗتاہ؟ برابر حظ، کیٛازِ کہِ یہِ اوس لیول 5 نہ حظ فُٹ، 1.5 فُٹ روٗد خٲلی، أسۍ گژھہو سٲری یِرَے۔ سٲنۍ مۄکلے کَتھٕے۔ پٮ۪ٹھٕ چھِ بَچہِ، أسۍ نی دۄن دۄن پورَن گٔڑۍ بَچہِ۔ شُرۍ بٲژ ٲسۍ سٲری وَدان۔ أسۍ حظ ٲسۍ ختم۔ مگر کم از کم سون تہِ سوٗنٛچِو، یَتھ گوٚژھ آسُن کنکریٹ، گوٚژھ اَتھ سٲرسٕے آسُن، یَتھ چھِ سیلہٕ دِتھ، مگر کُنہِ کامہِ چیٚیہِ نہٕ، کُنہِ کار چیٚیہِ نہٕ۔ أسۍ چھِ سٲری ییٚتہِ، ٹھیلہٕ چھِ مےٚ أنۍ مٕتۍ، یجبیارِ چھِ مےٚ ٹھیلہٕ أنۍ مٕتۍ، ٹھیلَس 2000 چھِ مےٚ یجبیارِ أنۍ مٕتۍ ٹاٹا موبایلَس منٛز۔ أسۍ ٲسۍ سٲری مڈگُزار پٮ۪ٹھ تُج میٚژ حظ، سۄ بٔر ٹھیلَن، ٲسۍ دِوان یَتھ ڈنٛگَس، ٲسۍ دِوان یَپٲرۍ بنٛڈَس، ہُہ تام حظ ٲسۍ دِوان، مگر یہِ چھُ ٹوٹل حظ لاس، أسۍ چھِ ختم، سون کٔرۍتو چارٕ، بس حظ۔ شُکریہ۔ بِلکُل، یِتھ کٔنۍ ییٚتہِ کہِ اَسہِ تۄرکہٕ تاشلِک لُکن ہُنٛد وَنُن چھُ کہِ تۄہہِ، عارف ہاے تھوڑا سُہ وِجوَلٕز تھوڑا کینٛہہ، کہِ تُہۍ چھِو وٕچھان کہِ یُس یہِ یَہَن، یعنی تھوڑا کم کینٛہہ چھُ بٔچِتھ اوسمُت، اگر نہٕ یَتھ بھرتی یورٕ آسہِ ہا، خۄدا نہ خاستہ، اللہ تعالیٰ خیر کٔرِنۍ کہِ یَتھ آسہِ ہا سٲرسٕے علاقَس منٛز کھوٚتمُت آب۔ حتیٰ کہِ یِتھ کٔنۍ أسۍ ہُمو مُختٔلِف علاقو پٮ۪ٹھ صُبحٲے پٮ۪ٹھ چھِ أسۍ کوٗشِش کران کہِ تۄہہِ تام اِنفارمیشن واتناونٕچ کوٗشِش کران کہِ یعنی کم قلیٖل جگہ چھُ اوسمُت یَتھ یہِ ژھیٚنہِ ہا، اللہ تعالیٰ چھُنہٕ، تہٕ یہِ گژھِ ہا، یعنی أسۍ کوٚچ یَپٲرۍ تہٕ یہِ گژھِ ہا بٔستی اندر۔ تہٕ اُمید تھاوو کہِ انتظامیہ تہٕ سرکار دی ضروٗری کُنَتھ زوٚن تاکہِ یِتھ کٔنۍ یِم علاقٕکۍ روزن وٲلۍ تہِ چھِ تہٕ یِہُنٛد تہِ چھُ ضروٗری، یِم تہِ چھِ ییٚمی، یِہُنٛد وَنُن چھُ کہِ أسۍ تہِ ہسا چھِ اَسہِ سۭتۍ روزن وٲلۍ، أسۍ چھِ ییٚمی سٹیٹٕکۍ، أسۍ تہِ چھِ ییٚمی مُلکٕکۍ تہٕ أسۍ تہِ چھِ ییٚمی ڈسٹرکٹٕکۍ روزن وٲلۍ، اَسہِ سۭتۍ گوٚژھ یُن ضروٗر اِنصاف کرنہٕ۔ تہٕ دِیِو اِجازت۔